واریاہ چھِ گژھان نٲیِد باین نِش یِم وال نٮ۪بر کڑنہِ۔ اللہ حفاظت فرمائے۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، صلی اللہ علیہ وسلم، یِم سفید موے گژھن نہٕ نہ کلہٕ منٛزٕے نٮ۪بر کڑٕنۍ، نہ ریشہِ منٛزٕے۔ نہ ریشہِ منٛزٕے نٮ۪بر کڑٕنۍ۔ وۄنۍ اگر یژھان چھُ کانٛہہ، بہٕ چھُس نہٕ یژھان وٕچھُن پنُن پان، پنُن ریش سفید، تیٚلہِ چھُ اکھ عمل، تیٚلہِ ہیٚکہِ مٲنٛز دِتھ، مگر نٮ۪بر ہیٚکہِ نہٕ کٔڑِتھ۔ کِہیٖنۍ تہِ۔ یُس کرٛہِنۍ ڈاے چھُ دِوان، یہِ فرمو قیامتٕچ نِشٲنی محمد رسول اللہ۔ اللہ حفاظت فرمائے۔ فرمووُکھ، یُس سفیدس کرٛہُن بنایہِ، تٔمِس دِنہِ جنتُک مُشُک تہِ پروردگار۔ اللہ حفاظت فرمائے۔ جنتُک مُشُک تہِ پروردگار۔ فرماوان، ییٚمِس تہِ بُجر آو، اسلام باوان باوان، اسلامٕچ وفادٲری کران کران، إلا كانت له نورا يوم القيامة، یِمن سفید موین دِیس نورٲنی شکل قیامس دۄہ پروردگار۔ سبحان اللہ، ماشاء اللہ۔ یِم سفید موے بنن أمۍ سٕنٛدِ خٲطرٕ نوٗر در دربارِ حضرت اللہ۔ شیخ البانین چھُ اوٚنمُت، إلا كانت له بكل شيبة حسنة۔ یہِ تہِ موے سفید گژھنس اسلامس اندر، أکِس أکِس مویس بدل لیکھس اکھ اکھ نیکی پروردگار۔ سبحان اللہ۔ اکھ اکھ نیکی پروردگار۔ ورفع بها درجة۔ أکِس أکِس مویس بدل تُلس اکھ اکھ درجہٕ تھوٚد ذاتِ پاکہِ۔ سبحان اللہ۔ اللہ۔ اکبر۔ فرمان، هو نور المؤمن۔ یِم سفید موے بنن قیامس دۄہ نوٗر مومنہٕ سٕنٛدِ خٲطرٕ۔ سبحان اللہ۔ کیٛاہ بنن؟ ماشاء اللہ۔ نوٗر مومنہٕ سٕنٛدِ خٲطرٕ۔ تہٕ نعت خوانن ووٚن اتھ بُجرس پٮ۪ٹھ، دوٚپُن، مویہِ سفید از مرگی آرد پیام۔ سبحان اللہ۔ یہِ نعت خوان تہٕ ژےٚ ونان۔ دپان چھُس، ییٚلہِ ریشس منٛز، کلس منٛز آسہِ کانٛہہ موے وٕچھُن سفید، یہِ چھے انڈیکیشن۔ کیٛاہ؟ مویہِ سفید از مرگی آرد پیام۔ موے گوٚو سفید، ریش گوٚو سفید، کلہٕ گوٚو سفید، یہِ چھُے پیغام سوزان ملک الموت۔ یہِ چھُے پیغام سوزان ملک الموت۔ امہِ پتہٕ پشت خم از اجل بگوید سلام۔ ہیٚرِ کھسان کھسان کمرس کوٚب گژھان، وتہِ پکان پکان کمرس کوٚب گژھان، دوٗر پٮ۪وان ڈٔکھراوٕنۍ۔ نعت خوان چھُس ونان، پشت خم از اجل بگوید سلام۔ سفید گژھنس سۭتۍ سۭتۍ ییٚلہِ کمرس تہِ کوٚب گوٚو، یتھ نہٕ زانکھ بہٕ چھُس وُنہِ لۄکُٹ، یہِ چھُے دروازٕ دستک دِوان، سلام کران ملک الموت، دپان چھُے، ولہٕ دِ پنُن امانت۔ بے شک۔ توے تھٲیزیو تُہۍ یاد، یہِ میٲنۍ پٲٹھۍ بُجرس کُن چھِ پکان۔ امام بخاریَن گوٚنٛڈ باب، دوٚپُن، من بلغ 60 سنة، یُس تۄہہِ منٛز 60 وُہُر ووت۔ کیٛاہ ووت؟ 60 وُہُر۔ فقد عاذر اللہ علیہ۔ أمِس نِش آو عذر تُلنہٕ، أمِس چلہِ نہٕ وۄنۍ رۄب سٕنٛدِ دربار، مےٚ تٔر نہٕ کتھ فکرِ کِہیٖنۍ تہِ۔ أمِس چلہِ نہٕ وۄنۍ رۄب سٕنٛدِ دربار، مےٚ آیہِ نہٕ عبادت کرنہٕ۔ أمِس چلہِ نہٕ وۄنۍ رۄب سٕنٛدِ دربار، بہٕ روٚٹُس عیالن پتھ۔ أمِس چلہِ نہٕ وۄنۍ رۄب سٕنٛدِ دربار، مےٚ آیہِ نہٕ تلاوت کرنہٕ، مےٚ آیہِ نہٕ ذِکر کرنہٕ۔ بے شک۔ مےٚ ووٚن، بۄڈنس چھِ زٕ، اکھ گوٚو دُنیٲیی غمو سۭتۍ، بیٛاکھ گوٚو اسلامس سۭتۍ۔ بے شک۔ اللہ تعالیٰ ہمیں کہنے سننے سے زیادہ عمل صالح کرنے کی توفیق عطا فرمائے اور محمد صلی اللہ علیہ وسلم کی اس سنت کو پالنے کی توفیق عطا فرمائے۔ آمین۔